أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين السلام عليكم ورحمة الله وبركاته بچس بایز ہائی سکول ہانگا پیٹھ چھ ماجی آج چھ مے شی مہندی کشرک ادہم سبق یا سبقس ناو چھ شال تو یہ چھ سانہ کتاب ہند صفحہ نمبر 70 پیٹھ دیت ڈاکٹر بچو تۄہہِ آسہِ چیتَس کہِ یہِ سبق چھُ اَسہِ پوٚرمُت اَمِکۍ کیٚنٛہہ سوالات تہِ چھِ مےٚ لیکھنٲومٕتۍ مگر اَمِکۍ کیٚنٛہہ سوالات چھِ وٕنہِ لیکھنَے ؤلِو آز لیکھو أسۍ تِم سوال یِم اَسہِ لیکھنَے چھِ بہٕ تھاوو اُمید کہِ تُہۍ بوٗزِو غورٕ سان ڈاکٹر بچو سوال چھِ اَسہِ نِش کٲنی شال کِتھ کٔنۍ چھِ وَننہٕ یِوان ژھٹٮ۪ن ژھٹٮ۪ن پانٛژَن جُملَن منٛز لیکھِو جواب سوال چھُ یعنی کٲنی شالٕچ ذِکِر کٔر اَسہِ سبقَس منٛز اَسہِ گٔے أمِچ زانکٲری حٲصِل کہِ کٲنی شال کَتھ چھِ وَنان تہٕ کِتھ پٲٹھۍ چھِ وَننہٕ یِوان وۄنۍ چھُ سوال یِم جایہِ پٲدٕ گژھان دَپان کٲنی شال کِتھ کٔنۍ چھِ وَننہٕ یِوان ژھٹٮ۪ن ژھٹٮ۪ن پانٛژَن جُملَن منٛز ؤنِو جواب بوٗزِو کٲنی شال چھِ دورِ پٮ۪ٹھ وَننہٕ یِوان اَمیُک وَنُن چھُ گۄڈٕ رَنٛگنہٕ یِوان یعنی کٲنی شال چھِ یِوان دورِ پٮ۪ٹھ وَننہٕ یِتھ پٲٹھۍ ژادرٕ وَننہٕ چھِ یِوان اَمیُک وَنُن یعنی ییٚمیُک یُس ییر چھُ مطلب یا وَنُن چھُ وَنان ییرسٕے تہٕ یہِ چھُ گۄڈٕنٮ۪تھٕے اَتھ چھِ یِوان گۄڈٕ رَنٛگ دِنہٕ تَمہِ پَتہٕ چھُ رَنٛگ دار پَن کانٮ۪ن پٮ۪ٹھ وَلنہٕ یِوان تَمہِ پَتہٕ چھُ یہِ رَنٛگ دار پَن یعنی رَنٛگ دار وَنُن یہِ چھُ یِوان کانٮ۪ن پٮ۪ٹھ وَلنہٕ کانٮ۪ن پٮ۪ٹھ ؤلِتھ چھِ اَتھ یِن بَناونہٕ یِوان کانیو پٮ۪ٹھ ییٚلہِ ؤلِتھ چھِ آسان تہٕ اَمہِ پَتہٕ چھِ اَتھ یِن یِوان بَناونہٕ یِن چھُ پَتہٕ ترٛٮ۪ن یِن چھِ پَتہٕ ترٛےٚ نَفر باضٲبطہٕ پٲٹھۍ دورِ پٮ۪ٹھ وَنان اَتھ یِن چھِ پَتہٕ ترٛےٚ نَفر اَصٕل پٲٹھۍ بِہِتھ ترٛےٚ نَفر چھِ اَتھ کامہِ لَگان اَتہِ چھِ کٲنی شال تَیار گژھان دورِ پٮ۪ٹھ چھِ یِم ترٛےٚ نَفر بیٚہوان تہٕ بیٚہوان وَنان چھِ کٲنی شال تَتھ بَچو سوال چھُ خٲلی جایہِ بٔرِو دِنہٕ آمٹیو لفظو سۭتۍ دَپان خٲلی جایہِ بٔرِو سۭتۍ دِنہٕ آمٹیو لفظو سۭتۍ اَسہِ چھِ کیٚنٛہہ لفظ ییٚتہِ دِتھ تِم چھِ اَسہِ بَرٕ یہِ خٲلی جایَن منٛز مگر یُس یہِ لفظ یَتھ جایہِ لَگہِ مُنٲسِب لفظ یُس یَتھ أسۍ وَنو یُس لفظ یَتھ جایہِ لَگہِ سُہ لفظ لَگاوو أسۍ تَمی جایہِ تہٕ کَرو أسۍ یہِ تَیار مطلب وَنو أسۍ یہِ مان خٲلی جایہِ کَرو پوٗرٕ وٕچھو پَشمیٖنَس چھُ یہِ چھُ لفظ اَکھ رَفلہِ ترٛےٚ کٲنی شال یِم چھِ لفظ اَسہِ دِتھ یعنی پَشمیٖنَس یہِ چھُ اَکھ لفظ رَفلہِ چھُ دوٚیِم لفظ ترٛےٚ گوٚو یعنی ترٛےٚ یہِ چھُ گرٛنٛد یہِ چھُ لفظ کٲنی شال یہِ چھُ اَکھ لفظ شال چھُ تَتھ فردٕ پَچہِ وَنان یُس رَفلہِ یا پَشمیٖنَس بَناونہٕ یعنی شال چھِ وَنان تَتھ فردٕ پَچہِ یَتھ یُس رَفلہِ یا پَشمیٖنَس چھِ یِوان بَناونہٕ شال چھِ تَتھ فردٕ پَچہِ یِوان وَننہٕ یَتھ یُس رَفلہِ یا پَشمیٖنَس یِوان چھِ بَناونہٕ ٹٲٹھیو بَچو بیٛاکھ خٲلی جاے چھِ اَسہِ نِش کٲنی شال وَننہٕ خٲطرٕ چھِ دورِ پٮ۪ٹھ ڈیج ڈیج کٲرۍگر بیٚہوان کٲنی شال وَننہٕ خٲطرٕ چھِ دورِ پٮ۪ٹھ ترٛےٚ کٲرۍگر بیٚہوان کٲرۍگر گٔے کسب گر کٲرۍگر گٔے قصب گر کٲنی شال وَننہٕ خٲطرٕ چھِ دورِ پٮ۪ٹھ ترٛےٚ کٲرۍگر بیٚہوان ترٛےٚ قصب دار بیٚہوان خٲلی جاے ڈیج ڈیج شال چھِ تھدِ مول چَلان پَشمیٖنُک شال چھِ تھدِ مول چَلان یعنی پَشمیٖن کِس شالَس چھِ زیادَے ڈِمانٛڈ آسان تہٕ قۭمَتھ تہِ چھِ اَتھ ژوٚرُے آسان کَن گوٚر پَن گَنڈَن وول یِم دوٚیمہِ درجُک وۄستاد کُن گوٚر چھِ وَنان پَن گَنڈَن وٲلِس یُس دوٚیمہِ درجہِ یعنی مطلب یِتھ پٲٹھۍ سٕژ چھِ آسان پرٛون سٕژ مطلب سُہ چھِ پَتہٕ باقٕے ژرٛاٹَن ہیٚچھناوان یَس مطلب یُس سٕژَس نِش آسہِ گوٚمُت کانٛہہ نَفر ہیٚچھنہٕ خٲطرٕ تَس آسہِ گوٚمُت تٔمۍ آسہِ کیٚنٛہہ ہیٚچھمُت پَتہٕ چھِ تَمہِ پَتہٕ تٔمِس نِش بیٚیہِ آسنہٕ گوٚمُت یعنی یُس گۄڈٕنٮ۪تھٕے آسہِ تٔمِس نِش گوٚمُت سٕژَس نِش تٔمِس آسہِ ؤہری شےٚ رٮ۪تھ گوٚمُت تٔمۍ آسہِ ہیٚچھمُت تَس نِش کیٚنٛہہ نَتہٕ کیٚنٛہہ پَتہٕ یِن بیٚیہِ کیٚنٛہہ تٔمِس نِش ہیٚچھنہِ مگر ہُہ چھُ آسان گۄڈٕنِکِس نمبرَس پٮ۪ٹھ یُس سٕژ ہیٚچھناوان چھُ دوٚیمِس نمبرَس پٮ۪ٹھ گوٚو یُس گۄڈٕنٮ۪تھٕے تٔمِس نِش آسہِ گوٚمُت یَس ییٚمہِ یَس تٔمِس نِش ییٚمۍ تٔمِس نِش قٕسٕم آسہِ ہیٚچھمُت تہٕ سُہ چھُ یِوان دوٚیمہِ درجُک وۄستاد ماننہٕ یِتھَے پٲٹھۍ لیکھِو ماسٹر جی ہِنٛدِ مدتہٕ سۭتۍ یِمَن لفظن تہِ مانے دَپان یِتھَے پٲٹھۍ لیکھِو تُہۍ ماسٹر جی سٕنٛدِ مدتہٕ ماسٹر جی نہِ مدتہٕ ہے لیکھِو یِمَن لفظن مانے لفظ کیٛاہ چھُ مۄنجہِ گوٚر مۄنجہِ گوٚر تَتھیو بَچو مےٚ باسان تُہۍ چھُو تۄہہِ آسنو مۄنجہِ کھیٚمژٕ ٲلوٕ مۄنجہِ چھُو نا اَنان مۄنجہِ بَناونہٕ وول یعنی ٲلوٕ یُس ٲلوٕ مۄنجہِ یا پۄکاے تِم بَناوان چھِ تَتھ بَنان چھِ مۄنجہِ گوٚر أمِس مۄنجہِ بَناونہٕ وول پَتجہِ گوٚر پَتجہِ گوٚر پَتٕج ووٚنمو مےٚ تۄہہِ سُہ ٲس یِوان گاسَس وَننہٕ تَتھ ٲسۍ رَزٕ گۄڈٕ وَنان پَتہٕ ٲسۍ تَتھ مطلب تِتھَے پٲٹھۍ تِم یہِ ہِش ترٛاوان تَتھ ٲسۍ وَنان پٔہٕرۍ ترٛاوٕنۍ پَتہٕ ٲسۍ کول آسان سُہ کوٚر تَتھ ٲسۍ وَنان
یہِ ہہ یہِ گول گۄلو یِمَن سٔرکَلَس منٛز تٔتھۍ منٛز ٲسۍ تَتھ پَتہٕ گَنٛڈٕ دِوان پَتہٕ ٲسۍ وَنان گاسَس منٛز پَتجہِ تہٕ خبر تۄہہِ آسنو آز کُنہِ گَرَس منٛز آسنا نہ آسنا بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کینٛہہ کیٛازِ آز چھِ چینجِز آمژٕ آز چھِنہٕ مےٚ باسان تِم پَتجہِ وَنَن وولُے کُنہِ نوٚن گژھان تہٕ وۄنۍ اگر کُنہِ گَرَس منٛز ٲس تہٕ تۄہہِ کٲنٛسہِ کٲنٛسہِ بَچَس ما آسہِ پَتہ تہٕ سُہ وٕچھ پانَے یُس پَتجہِ گوٚر چھُ وَنان تٔسۍ یُس پَتجہِ وَنَن وول آسہِ پَتجہِ وَنَن وٲلِس چھِ وَنان پَتجہِ نَمدٕ گوٚر نَمدٕ ما آسَن کُنہِ کُنہِ گَرَس منٛز وٕنکٮ۪نَس نَمدٕ چھِ یِوان ییرَس بَناونہٕ تہٕ یہِ یُس نَمدٕ بَناوَن وول چھُ آسان تَتھ چھِ نَمدٕ گٔرِس چھُ وَنان نَمدٕ بَناوُن نَمدٕ بَناوَن وٲلِس چھِ وَنان نَمدٕ گوٚر جَنٛدٕ گوٚر جَنٛدٕ گوٚر چھُ وَنان اَڈٕ پرٛٲنۍ پَلو کٕنَن وٲلِس جَنٛدٕ گوٚر چھُ وَنان اَنٛدٕ اَڈٕ پرٛٲنۍ پَلو کٕنَن وٲلِس تَتھیو بَچو تہٕ یہِ چھِنہٕ تۄہہِ ٹیٖچِنٛگ ایڈ ہاونٕے کینٛہہ اگر تُہۍ ہَنٛدٕ وور وٕچھِو تُہۍ وٕچھِو ریڈِ پٮ۪ٹھ کۭتیٛاہ چھِ تِم اَڈٕ پھٔلۍ پَلو کٕنان تِمنٕے چھِ وَنان جَنٛدٕ گوٚر پین کَم گوٚر یہِ گوٚو یِنۍ مایہِ کَرَن وول یہِ چھِ شالَس یِوان یِنۍ مایہِ کَرنہٕ تَتھیو بَچو آز کوٚر اَسہِ یہِ پنٛنہِ کِتابہِ ہُنٛد یہِ سیٚلبَس برابر یَتھ وَنان چھِ اِنٛگلِش لفظ کَمپٕلیٖٹ مگر وۄنۍ تھاو بہٕ اُمید یِہوٚے اَمی کَتھِ ہٕنٛز تھاو بہٕ اُمید کہِ تۄہہِ آسیو محنت کٔرمٕژ تہِ تہٕ محنت کٔرِو تہِ تہٕ وقت کٔرِو نہٕ ضایہِ کینٛہہ وقتَس کٔرِو قدٕر وقتَس قدٕر کَرنَس سۭتۍ سۭتۍ کٔرِو پنٛنِس صحتَس تہِ قدٕر پنٛنہِ صحتُک تھٲیِو خاص خیال تہٕ بہٕ روزٕ تۄہہِ یِہوٚے دعا کَران اللہ تعالیٰ کٔرۍنو کامیاب تہٕ بیٚیہِ تھٲینو صحت بدن تہٕ بیٚیہِ کٔرنو ہدایت تہٕ بِہِو اللہ تعالیٰ ہَس حوالہٕ اللہ تعالیٰ کٔرنو پَنٕنۍ حِفاظت تۄہہِ تہِ تہٕ مےٚ تہِ آمیٖن